نوجوان کرن یہِ کتھ یاد، یُس بہٕ عرض کرٕ۔ حضرت حسین کتہِ ٲسۍ روزان؟ مدینہ پاکس منٛز۔ ییٚمہِ ساتہٕ تِمو تشریف نیوٗ، ژھُکُکھ نہٕ نیوٗ تشریف کوفہس کُن۔ کوفہ کتھ شہرس منٛز اوس؟ کتھ مُلکس منٛز اوس؟ سُہ اوس عراقس منٛز۔ کتہِ اوس؟ یُس تمہِ ساتٕچ حکوٗمت ٲس، سۄ ٲس مُلکِ شامس منٛز۔ کتہِ ٲس؟ حکوٗمت چھِ مُلکِ، روزان چھِ حضرت حسین مدینہ طیبہس منٛز اور تشریف چھِ نِوان عراقس کُنتھ۔ تُہۍ ؤنۍتو مےٚ، اگر حضرت حسین رضی اللہ تعالیٰ عنہس ٲس حکوٗمت پلٹاوٕنۍ، حکوٗمت گِراوٕنۍ، حکوٗمتس بغاوت کرٕنۍ، تہٕ گژھُن کوٚت اوس؟ گژھُن کوٚت حض اوس؟ اور حضرت کوٚت تشریف نِوان؟ تُہۍ ؤنۍتو مےٚ، تُہۍ دٔپۍتو، تُہۍ دِیِو أکِس سوالس جواب۔ اگر حکمرٲنی ییٚتہِ چھِ، دارالخلافہ ییٚتہِ چھُ، پارلیمنٹ ییٚتہِ چھُ، تہٕ مُلکِ عراق کرنہِ کیٛاہ گژھُن تیٚلہِ؟ سوال اوس آز نہٕ کِہیٖنۍ۔ مگر مےٚ دوٚپ نہٕ، علمی اعتبار آیہِ واریاہ کمزوری، اَوَے چھِنہٕ أسۍ کینٛہہ سونٛچنہٕ خٲطرٕ تیار۔ اَسہِ سوٗنٛچ نہٕ پانہٕ کینٛہہ، اَسہِ پوٚر نہٕ پانہٕ کینٛہہ، اَوَے چھِ أسۍ سٲری اَکٲے نار وۄنۍ لگاوان حض۔ حالانکہ یِم چھِنہ کینٛہہ بُنیٲدی سوال کینٛہہ۔ سوال چھِ حض حٲج صٲب کِنہٕ کِہیٖنۍ نہٕ؟ اوسا کِنہٕ کِہیٖنۍ نہٕ؟ نوجوانو، تُہۍ دِیِو مےٚ جواب۔ سوال اوس، اگر حکمرٲنی شامس منٛز اور حضرت چھِ مدینہ پٮ۪ٹھ تشریف نِوان عراقس کُن، اور کیٛاہ کرنہِ اوس گژھُن؟ اتھ سوالس چھا جواب ضرورت کِنہٕ کِہیٖنۍ نہٕ؟ یہِ چھُس بہٕ عرض کران کہِ اگر ییٚتہِ ٲس حکمرٲنی، ہور کیٛاہ کرنہِ گٔے؟ أسۍ چھِ سُنی جواب دِوان، اہل سنت وٲلۍ چھِ جواب دِوان کہِ حضرت حسینس ٲس نہٕ ضرورتھٕے بالکل حکوٗمت حض۔ یِتھ پٲٹھۍ حضرت حسن رضی اللہ تعالیٰ عنہ ہٕنٛدۍ بٔڑۍ برادرن حکوٗمتس ٹھوکر لگٲے اور حضرت معاویہس کٔرٕکھ حکوٗمت حوالہٕ، تِہنٛدِس اتھس پٮ۪ٹھ کٔرٕکھ بیعت۔ حضرت حسینس تہِ ٲس نہٕ بالکل خلافت یہِ حض یہِ حکوٗمت ضرورت کینٛہہ، نہ اوس تِمن دُنیا ضرورت، بس تِمن اوس دُنیاہس منٛز دیٖن ضرورت حض۔ تِمن اوس دیٖنُک استحکام ضرورت، تِمن اوس شریعت ضرورت، تِمن اوس قرآنُک احکام ضرورت حض، اور قرآنٕچ حکمرٲنی ٲس تِمن ضرورت۔ اگر حکوٗمت ٲس ضرورت، تیٚلہِ گژھِ ہن ہور۔ معلوم سپدیو، حکمرٲنی ٲس نہٕ ضرورت کینٛہہ، دیٖن اوس ضرورت۔ پننِس نانا سُنٛد دیٖن اوس بیٚیہِ دُبارٕ دُنیاہَس منٛز روشن کرُن، اس لیے نیوٗکھ کوٚت تشریف؟ کوفہ کُن نیوٗ تشریف۔ مسلسل چھُ خطوط سوزان۔ صحابہ صٲبَن سۭتۍ آو مشورٕ کرنہٕ، صحابہ، مےٚ دیٖتو مشورٕ، بہٕ کیٛاہ کرٕ؟ صحابہ صٲبو کوٚرُس منع، ہرگز حسین، ہرگز نہٕ کینٛہہ۔ گۄڈٕنیتھ چھُے کوفہ والیو دھوکہٕ دیُتمُت چٲنِس والدِ محترمس حضرت علیَس۔ تِم دِنی دھوکہٕ، تِم چھِ دھوکہٕ باز۔ مہ یہِ تِہنٛدِس فریبس منٛز، مہ یہِ تِہنٛدِس دھوکس منٛز۔ کوٚرُکھ انتظار، ییٚلہِ یہِ خط ووت، اگر نہ حض آیہِ وۄنۍ کینٛہہ، قیامتُک دۄہ کرو استغاثہ تۄہہِ خلاف۔ تیٚلہِ لرزے حضرت حسین حض، یہِ لرزِ ہن نہ، تِمن اوس آخرتُک خوف، تِمن اوس غم آخرتُک۔ تِم لرزے، تِمن فوراً کوٚرُکھ بہرحال تیٲری۔ صحابہ صٲبن ووٚنُکھ بیٚیہِ یِتھ پٲٹھۍ گوٚو مشورٕ، أسۍ نِموے تشریف، یہِ گژھِ تہِ گژھِ وۄنۍ۔ تِمو فرمووُکھ، صحابہ صٲب، بالکل نہٕ، ہرگز نہٕ کینٛہہ، تُہۍ چھِو نبی سٕنٛز نِشٲنی ییٚتہِ، تُہۍ چھِو نہٕ تشریف نیُن کینٛہہ۔ ییٚلہِ حضرتو اصرار کوٚر، پتہٕ فرمووُکھ حضرت عبداللہ بن عباسن، تُہۍ کٔرِو کٲم، تُہۍ سوٗزِن تیٚلہِ پنُن کانٛہہ خاص سٲتھی، یُس کوفہٕچ آب و ہوا وٕچھِ، یُس تَتِچ نوعیت وٕچھِ، یُس تَتِچ حالت وٕچھِ، تِم چھا ساتھ دِنہٕ خٲطرٕ تیار کِنہٕ بغاوت کرن تۄہہِ سۭتۍ۔ سوٗز تِمو مسلم بن عقیل رضی اللہ تعالیٰ، یہِ اوس پِتُر بوے حضرت حسین رضی اللہ تعالیٰ عنہ اوس۔ سوٗزُکھ یِہوٚے۔ یہِ اوس حضرت جعفر رضی اللہ تعالیٰ عنہ سُنٛد اولاد۔ دوستٲنی تہِ اوس اور سٲتھی تہِ اوس تہٕ پِتُر بوے تہِ اوس۔ دوٚپُس، ژٕ گژھ، تُہۍ وٕچھِو تَتیُک آب و ہوا۔ اگر تۄہہِ باسہِ ٹھیٖک چھُ، تیٚلہِ لیکھزیو مےٚ خط اور أسۍ تہِ نِمو تشریف۔ تیٚلہِ مسلم بن عقیل وٲتۍ تور۔ تَمہِ ساتہٕ اوس کوفُک گورنر حضرت نعمان بن بشیر رضی اللہ تعالیٰ عنہ۔ یہِ چھُ صحابی، ییٚمہِ ساتہٕ گورنر اوس اَتہِ۔ یُتھُے مسلم بن عقیلن اور تشریف نیوٗ، تِمن کوٚر کوفہ والیو استقبال۔ 12,000 نفر آیہِ استقبالس حض۔ چھِ حضرت حسین سٕنٛز نعرٕ لگان، حضرت حسین سٕنٛز نعرٕ لگان۔ اور 22,000، بعض دپان 24,000 کوٚر بیعت تہِ مسلم بن عقیلس سۭتۍ، کٕہٕنٛدِ ناوس پٮ۪ٹھ؟ حضرت حسین سٕنٛدِس ناوس پٮ۪ٹھ رضی اللہ تعالیٰ عنہ۔ یُتھُے یہِ باسیو، تِمو دوٚپ، سٲری چھِ موافق، ییٚتہِ چھِ نعرٕ لگان حضرتن ہٕنٛدۍ ناوٕ۔ اور یتھ مسجد پاکس منٛز نماز پرنہِ اکھ جمِ غفیر چھُ یِوان تور نماز پرنہٕ خٲطرٕ، اور جوق در جوق چھُ بیعت کران، حضرت تُہۍ أنِو، تٔمۍ حضرت حسین أنِن تشریف، حضرت حسین أنِن تشریف۔ حضرت یُتھُے یہِ آب و ہوا وٕچھ، تِمو لیوٚکھ خط، دوٚپُکھ، بالکل ییٚتہِ چھِ یِم تیار، یِمن چھِ چاہت، حضرت تُہۍ أنِو تشریف، یِمو کٔر بیعت تہِ واریاہو، اور یِم چھِ بے صبری سان تُہُنٛد انتظار۔ مگر یزیدس اوس اطلاع، یوں مسلم بن عقیل آو اور ییٚتہِ گٔے حضرت حسین سٕنٛز نعرٕ بُلند، حضرت کیٛاہ کرو ییٚتہِ؟ یہِ لیوٚکھُس اتہِ کیٛاہ؟ یِم دُشمن ٲسۍ حضرت حسینس اتہِ۔ سُہ اوس زبردست چالاک سُہ یزید۔ تٔمۍ بدلوو گورنرٕے۔ امہِ برونٛٹھ کُس اوس گورنر؟ نعمان بن بشیر، سُہ اوس صحابی، سُہ اوس آلِ نبیَس احترام کران، عزت کران، اس لیے اوس سُہ خاموش، سُہ اوس دپان، گٔژھِنۍ، یہِ گوٚو بہترٕے حض۔ یُتھُے باسیو تِمن، نہ، یہِ چھُ نرم یہِ گورنر، یہِ نِیہِ نہٕ کانٛہہ کاروٲیی کٔرِتھ۔ تِمو نیوٗ یہِ معزوٗل کٔرِتھ، یعنی ہٹٲیِتھ۔ تِمو بنیوو اکھ بوٚڑ بار بدنصیب تہٕ بدبخت اکھ انسان، اَہنٛدِ گورنر، تٔمِس اوس ناو عبید اللہ بن زیاد بدنصیب۔ یہِ آو تَتیُک، یہِ اوس زبردست ظٲلِم، فاسق تہِ، فٲجر تہِ، زبردست ظالمانہٕ مزاج اوس تھاوان۔ اگرچہِ واریاہ ذہیٖن اوس، مگر اوس بوٚڑ بار بدبختٕے۔ یہِ آو حُکمران بناونہٕ۔ یہِ آو، بعضن روایتن منٛز چھُ، یہِ آو تھوٚپ دِتھ۔ کوفین باسیو حضرت حسین، تِمو لگایہِ بیٚیہِ نعرٕ۔ تِمن اوس نہٕ جوشی۔ تِمو نعرٕ لگایہِ، أمۍ نیوٗ نقاب تھوٚد تُلِتھ۔ دوٚپُکھ، بہٕ گوس نہٕ حسین کینٛہہ، بہٕ گوس عبداللہ بن زیاد۔ سٲری پرٛزنٲوۍ مےٚ، بہٕ چھُسو ییٚتیُک گورنر، سٲری کھالکھ پھاسہِ أسۍ۔ کوفی ہٹے پتھ پتھ۔ تِمو ترٛوو ساتھ دیُن حظ۔ تِمو دیُت نہٕ ساتھ وۄنۍ، ہٹے پتھ، ہٹے پتھ حظ۔ وۄنۍ روٗز کٔژ تام ساتھ حضرت مسلم بن زیاد رضی اللہ تعالیٰ عنہ سۭتۍ حظ۔ بہرحال، مسلم بن زیاد فرموو، یہِ گوٚو دھوکہٕ۔ ہُمۍ لٔج بیٚیہِ شدت کرٕنۍ حظ۔ تِمو لوٚڑ مسلم بن عقیل رضی اللہ علیہ رضی اللہ تعالیٰ عنہ سٕنٛدِ خلاف حظ۔ بہرحال کوفی ہٹے سٲری، ترٛےٚ روٗدۍ، تِم تہِ ہٹے لاسٹس حظ۔ مسلم بن عقیل گوٚو زخمی، واریاہ زیادٕ زخمی۔ راتھ کیُتھ چھُ ژلان اورٕ یورٕ، اورٕ یورٕ۔ دوٚپُکھ، کتھ، اَتہِ چھِ وَتہِ چھَنہٕ پتہ کینٛہہ، اَتہِ کوچہِ چھِنہٕ پتہ کینٛہہ، اَتہِ چھِنہٕ گٔلین ہٕنٛز اطلاع کینٛہہ۔ أکِس کوچس منٛز وٲتۍ، تَتہِ وٕچھِکھ ہانی بن عروہ، ٲس اکھ خاتوٗن اکھ۔ تٔمۍ دوٚپُکھ، کٔلِو یور أژِو، یورٕ أنِو سٲنِس گرس منٛز تشریٖف، أسۍ کرو ییٚتہِ مہمان نوٲزی۔ تٔمۍ لٔج مہمان نوٲزی کرُن۔ تٔمۍ سُنٛد نیٚچوٗ اوس أمِسٕے عبید اللہ بن زیاد سٕنٛدِس خاص نفرس خاص دوس۔ تٔمۍ کٔر تٔمِس اطلاع، بیٹا، فلٲنی چھُ ییٚتی۔ یہِ ووٚتھ تھوٚد تامَتھ، تٔمۍ سوٗز صُبحٲے فوج تہٕ نیوٗکھ حضرت مسلم بن عقیل گرفتار کٔرِتھ۔ اَمہِ برونٛٹھ چھُ مسلم بن عقیل خط لیکھان بیٚیہِ واپس۔ حضرت، ہوا نوا بدلیو، حالات بدلے، کیفیات بدلے۔ ییٚتیُک گورنر آو معزول کرنہٕ، یُس صحابی رسول نعمان بن بشیر اوس، ییٚتہِ آو ظٲلِم حُکمران مُقرر کرنہٕ۔ حضرت، یورٕ أنۍزیو نہٕ تشریٖف کہِ آب و ہوا بدلیو ییٚتیُک۔ یہِ مۄکلیو سورُے، تُہۍ مہٕ أنِو، ییٚتہِ چھُ خطرٕ تُہٕنٛدِس جانِ عزیٖزس، اس لیے یور نہ حظ أنۍزیو تشریٖف کینٛہہ۔ البتہ گۄڈٕنیُک خط اوس ووتمُت، حضرت حسین رضی اللہ تعالیٰ عنہ اوس رخصت تہِ کوٚرمُت حظ مدینہ پاک حظ۔ تِم اوس تشریٖف، یہِ ٲسۍ 63 افراد تہٕ یہِ ٲسۍ 70 افراد۔ دۄشوَے رِوایات چھِ۔ سورُے گرانہٕ تُل۔ مسلم بن عقیل سُنٛد سورُے گرانہٕ چھُ۔ حضرت حسن سٕنٛدۍ واریاہ افراد چھِ گرانٕکۍ حظ۔ یعنی سورُے آلِ رسول چھُ کُکنتھ؟ کوفہ کُن۔ تِمو دوٚپ، تَتے چھُ وۄنۍ آب و ہوا، تٔتی بیٚہمو وۄنۍ۔ بہرحال، وَتہِ منٛز ٲسۍ، خط ووت دوٚیِم۔ کَمیُک؟ یور نہ حظ أنۍزیو تشریٖف کینٛہہ، ییٚتہِ حظ چھُ آب و ہوا بدلیومُت۔ مسلم بن عقیل آو شہیٖد کرنہٕ حظ۔ تہنٛدِ مُقدس لاشہِ سۭتۍ آیہِ واریاہ زیادٕ بے حرمتی کرنہٕ۔ أمۍ بدبخت عبید اللہ بن زیادن لگوو دوٚیمہِ پور پٮ۪ٹھ تِہنٛز مُقدس لاش بۄن حظ۔ واریاہ زیادٕ بے حرمتی آیہِ کرنہٕ۔ بہرحال، یہِ اطلاع ؤژھ حضرت حسینس کہِ تُہُنٛد قاصد آو شہیٖد کرنہٕ۔ یُتھُے تِمو خط پوٚر، دوٚپُکھ، اوہو، کوفٕکۍ حالات چھِ بدلیمٕتۍ، آب و ہوا بدلیو، سورُے بدلیو اَتہِ۔ تِمو کوٚر اِرادٕ، دوٚپُکھ، أسۍ نیرو واپس، نِمو مدینہ تشریٖف۔ یہِ چھُ سورُے ییٚمہِ موٗجوٗب گژھو، سُہ وجہ چھُنہٕ وۄنۍ تَتہِ لَبنہٕ یِوان کینٛہہ۔ تِم گٔے سٲری مُخٲلِف بیٚیہِ بٔنِتھ۔ مگر یِم حضرت مسلم بن عقیل سٕنٛدۍ اولاد ٲسۍ نا، تِمن اوس نا مول شہیٖد گوٚمُت۔ تِمو دوٚپُس، چچا، ژٕ نِکھا واپس تشریٖف؟ تُہۍ گٔژھوا واپس مدینہ طیبہ؟ سون مول آو نا تَتہِ شہیٖد کرنہٕ۔ أمِس چچا، حضرت عثمان آو شہیٖد کرنہٕ، تٔمِس گٔے نا پنٕنۍ سٲتھی کھڑا، تٔمِس دیُت نا پننیو اولادو ساتھ، تٔمِس خلاف گٔے نا کھڑا۔ دوٚپُکھ، أسۍ نِمو پننِس مٲلۍ سُنٛد بدلہٕ، پننِس حسین، حضرت پننِس عثمان سُنٛد بدلہٕ۔ چچا جان، اگر نہٕ ژٕ اَسہِ ساتھ دِکھ نا کینٛہہ، أسۍ گژھو تنے تنہا پننِس ابا سُنٛد بدلہٕ ہینہِ۔ أسۍ گژھو تنے تنہا، ژٕ نیر سانہِ چچا، مگر أسۍ ترٛاوہو نہٕ پنُن ابا یوٗہٕے کینٛہہ، أسۍ نِمو تِمن ظٲلمن سۭتۍ بدلہٕ تتہِ۔ حضرت فرمووُکھ، میانیو بیٹا، ییٚلہِ تُہۍ نیٖرِو، تیٚلہِ چھُ حسین تہِ تیار نیرنہٕ خٲطرٕ۔ تیٚلہِ بہٕ تۄہہِ تنہا تنہا ترٛاوہو نہٕ۔ بہرحال درٛاے حضرت حسین رضی اللہ تعالیٰ عنہ، دوٚپُکھ، نہ، واقعی بہٕ ترٛاوَن نہٕ پَنُن یہِ، یِم پوتے ترٛاوَکھ نہٕ یِتھَے پٲٹھۍ کینٛہہ، پَنٕنۍ یِم، تِمَن کیٛاہ چھِ أسۍ وَنان کٲشِر پٲٹھۍ؟ باپَتھ ترٛاوَکھ نہٕ کینٛہہ، یِمَن دِمو ساتھ۔ درٛاے سٲری، سورُے گران چھُ سۭتۍ۔ اور بہرحال یہِ آو ییٚمِس عبید اللہ بن زیاد بدنصیب بدبخت، أمۍ لوگ واریاہ کینٛہہ ظُلم کَرُن، واریاہ زیادٕ ظُلم۔ اور وَتھ آیہِ بنٛد کرنہٕ، بعض دَپان ترٛیش تہِ آیہِ بنٛد کرنہٕ۔ کیٛاہ گوٚو؟ بہرحال لٔج اورٕ یورٕ، حضرت حسین چھُ لڑان، نماز تہِ چھِ ادا کران، سورُے تمام چیٖز۔ بعض دَپان تیمم سۭتۍ ٲسۍ نماز پران۔ لڑان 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 گوٚو سورُے خاندان بالکل شہیٖد۔ تنے تنہا چھِ اکھ آلِ رسول منٛز بچان، تٔمِس چھُ ناو زین العابدین رحمۃ اللہ علیہ۔ سمجھ آوا؟ یُتُے چھُ تمام خاندان منٛز بچان۔ أمِس تہِ ہسا آیہِ ظٲلمو تیٖر لگاوٕنۍ۔ حضرت فاطمہ ٲس یعنی گرانٕچ اکھ خاتوٗن اکھ، تٔمۍ روٚٹ پننِس سیٖنس سۭتۍ زین العابدین۔ 22 وُہُر اوس تَمہِ ساتہٕ زین العابدین۔ دوٚپُکھ، ظٲلمو، سورُے آلِ رسول کوٚروٕ شہیٖد تۄہہِ، سٲری نیٖوٕ تُہۍ شہیٖد کٔرِتھ۔ اکھ تھٲیہُن نبی سٕنٛدِ نِشٲنی منٛز اکھ نِشٲنی باقٕے، ییٚمِس منٛز ستٲیتو کینٛہہ زین العابدینس۔ پتہٕ آو زین العابدین رحمۃ اللہ علیہ یَلہٕ ترٛاونہٕ۔ یہِ سٲرٕے وٕنکیٚس سید نسل چھِ چلان اور نبی سُنٛد خاندان، سُہ چھُ کتہِ پٮ۪ٹھ شروٗع گژھان وۄنۍ؟ زین العابدین سۭتۍ۔ اور بلکہ کتابن منٛز چھُ لیکھِتھ، زین العابدین ٲسۍ واریاہ زیادٕ ودان، کثرت سان ٲسۍ تِم ودان۔ تِمن ٲسۍ دپان، "حضرت، تُہۍ کیازِ چھِو یوٗت زیادٕ ودان؟ تُہۍ کیازِ چھِو کثرت سان ودان؟" تِم ٲسِکھ فرماوان کہ حضرت یعقوب علیہ الصلوۃ والسلامس درٛایو اکوے حسین، اکوے یوسف درٛایو یعقوب علیہ الصلوۃ والسلامس۔ تِہنٛدٮ۪ن چشمانِ مبارکن گوٚو گاش، چشمانِ مبارکن روو گاش أکِس بیٹا سٕنٛز جُدٲیی منٛز۔ تٔمِس انسانس متعلق کیٛاہ چھُ ونان، ییٚمِس برونٛٹھ کنہِ سورُے خاندان آو شہیٖد کرنہٕ، سُہ ودِ نا کینٛہہ؟ سمجھ چھا تۄہہِ میٲنۍ کتھ یِوان؟ مگر ہُہ، یہِ طرز نہٕ کینٛہہ۔ سمجھ آو؟ یہِ اوس محبت اکھ، یہِ نہٕ کینٛہہ، یہِ خرافات، یہِ تبٲہی نہٕ کینٛہہ، ڈسکو ڈانس نہٕ کینٛہہ، تہٕ کیٛاہ نہٕ کینٛہہ۔ مےٚ کریو ادِ عرض، یہِ چھُنہٕ اسلام کِہیٖنۍ تہِ۔ بس بچو اکوے ساتھی، پتہٕ آیہِ بے حرمتی کرن حضرت حسین رضی اللہ تعالیٰ عنہ اکھ مقدس کلس سۭتۍ۔ عبید اللہ بن زیاد، أمۍ لگوو چھڑی مقدس وُٹھن۔ اور حضرت انسن فرموس، دوٚپُس، "بدبخت خاموش روٗد، مےٚ چھِ یِمن مقدس وُٹھن پٮ۪ٹھ وٕچھمٕتۍ نبی علیہ الصلوۃ والسلام سٕنٛدۍ لبے مبارک۔ اس لیے یتھ مہٕ کر کینٛہہ۔" مگر سُہ تہِ گوٚو ہلاک تہٕ برباد، یزید تہِ گوٚو ہلاک تہٕ برباد۔ کانٛہہ انسان یِم تہِ یِمو ظٲلمو ظُلمٕکۍ شکار کٔرۍ آلِ رسول، تِمن دیُت بدترین موت پروردگارن۔ مےٚ چھُنہٕ سُہ داستان عرض کرُن کہِ تِمن کیٛاہ بدترین موت آو اور تِمن کیُتھ بھیانک موت آو۔ واقعی چھِ عبرت تِم قیامت کِس صُبحس خٲطرٕ۔ مگر مےٚ چھُ اکھ عرض کرُن کہِ حضرت حسین سٕنٛز شہادت بیان کرٕنۍ چھِ ٹھیٖک، مگر حضرت معاویہ ہٮ۪کو نہٕ أسۍ پامال کٔرِتھ کینٛہہ، تِہنٛز حرمت ہٮ۪کو نہٕ پامال کٔرِتھ کینٛہہ۔ حضرت عمر فاروق تہٕ حضرت ابوبکر صدیق سٕنٛز عظمت ہٮ۪کو نہٕ، حرمت ہٮ۪کو نہٕ أسۍ پامال کٔرِتھ کِہیٖنۍ تہِ۔ یزیدس متعلق کیٛاہ ونن، کیٛاہ نہٕ ونن، بہرحال أسۍ چھِ ونان کہِ ٹھیٖک چھُ، حضرت حسین رضی آو شہید کرنہٕ، مگر حضرت معاویہ رضی اللہ تعالیٰ عنہ بالکل بے گناہ اور صاف تہٕ شفاف امہِ تمام چیٖزو نِش۔ تۄہہِ آوا یِم چیٖز سمجھ حض؟